ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ آز چھُ تٲریٖخ 20 مئی 2020، بۄدوار۔ بہٕ عبدالغنی لون چھُس بایز مِڈل سکوٗل کرٛالہٕ پورِ پٮ۪ٹھ پننٮ۪ن بچن خٲطرٕ أزیُک لیسن ہٮ۪تھ حٲضِر۔ مضموٗن چھُ کٲشُر، کلاس چھُ، جماعت چھِ ٲٹھِم۔ تہٕ موضوع چھُ مانسرُک باقی حصہٕ۔ مانسرُک باقی حصہٕ۔ بچو، تُہۍ کھُلٲیِو کِتاب، یہِ چھُ تُہنٛدِس کِتابہِ ہٕنٛدِس پیج نمبر 57۔ بہٕ پَرٕ، تُہۍ تھٲیِو خیال۔ مانسر علاقس تہٕ سرس چھِ مذہبی تہٕ تواریٖخی اہمیت تہِ۔ سرٕ کِس بٔٹھِس پٮ۪ٹھ چھُ اَکہِ پرٛانہِ محلہٕ خانٕکۍ آثار۔ محلہٕ خانس نکھے چھِ بیٛاکھ مندوٗرۍ۔ سرس نکھے چھِ کینٛہہ پرٛٲنۍ مندر تہِ۔ اَتہِ چھُ زیٹھِ زوٗنہٕ پچھِ کہِ سٔتمہِ دۄہ بوٚڑ مٲلہٕ لگان۔ عقیٖدت مند چھِ نژان، گٮ۪وان، گِنٛدان تہٕ پوٗزا کران۔ سرس أنٛدۍ أنٛدۍ گتھ دِنۍ چھُ تازٕ کار نیتھر گراکن ہٕنٛدِ باپتھ رُت شگوٗن ماننہٕ یِوان۔ پتھ کالہٕ چھُ مانسرس أنٛدۍ پٔکۍ علاقس نیٖلۍ پوٗر ناو اوسمُت۔ اتھ سرس اکہِ اندٕ نکھے روزن وٲلۍ لوٗکھ ہرگاہ نہٕ ہراس کرن، تیٚلہِ گژھِ یہِ سر اولوٗدٕ۔ سٲلانٮ۪ن تہِ پزِ نہٕ اَمہِ جایہِ ہٕنٛز شوٗب خراب کرٕنۍ۔ اتہِ گژھِ پولیتھیٖن لِفافن ہٕنٛدِس استعمالس پٮ۪ٹھ پوٗرٕ پابندی لاگنہٕ یِنۍ۔ اَمہِ سرُک حُسن تہٕ شوژر رچھنہٕ باپتھ گژھِ احتیاط یُن ورتاونہٕ۔ بالن ہٕنٛزِ کۄچھِ منٛز دۄدٕ پیالٕکۍ پٲٹھۍ گرٛایہِ مارن وول یہِ جھیٖل وٕچھِتھ چھُ اِنسان خۄش گژھان تہٕ سرور پرٛاوان۔ بچو، وۄنۍ چھِ یتھ لیسنس منٛز کینٛہہ الفاظ، نٔے نٔے الفاظ، یِہُنٛد بہٕ تۄہہِ معنی ونہٕ تہٕ استعمال کرنٕچ تہِ کرو کوٗشش۔ پوٗزا، پوٗزا گٔے پوٗجا کرٕنۍ۔ یعنی اتھ مندرس منٛز چھِ پوٗزا یِوان کرنہٕ، عبادت یِوان کرنہٕ۔ گراکھ گٔے اسٲمۍ، یا ونوس أسۍ خریٖدار۔ گراکھ، یعنی کہِ مےٚ چھِ واریاہ گراکھ، یِم پرٛٮ۪تھ کانٛہہ چیٖز مے نِش نِوان چھِ۔ یا ونو أسۍ یِتھ پٲٹھۍ ہٮ۪کو استعمال کٔرِتھ، کٲریٖگرس چھِ گراکن ہٕنٛز رٔج لٔجمٕژ۔ بیٛاکھ گوٚو شُگُن۔ شُگُن گوٚو صاف، گٔر، یعنی کہِ نیک شُگُن، رُت شُگُن، رُت وقت۔ کانٛہہ تہِ ساعت، کانٛہہ تہِ وقت چھُ آسان دۄہَس منٛز رٕژ، یَتھ أسۍ وَنان چھِ کٲنٛسہِ ہٕنٛدِ، یَتھ أسۍ وَنان چھِ، یہِ چھُ رٕژ گٔر، یہِ چھُ رٕژ گٔر۔ یعنی اَتھ منٛز پوٚر اَسہِ یَتھ لیسنَس منٛز، اَتھ سَرَس أنٛدۍ أنٛدۍ گاہ دِنۍ چھِ تازٕ کار نیتھر گراکن باپتھ رُت شُگُن یِوان ماننہٕ۔ بیٛاکھ گوٚو ہراس، ہراس گوٚو احتیاط کرُن، احتیاط کرُن۔ یعنی اگر أسۍ وَنو، یہِ چھُنہٕ ضروٗری کہِ سُے تِمَے جملہٕ کرو أسۍ استعمال یِم کِتابہِ منٛز آسَن، أسۍ ہٮ۪کو یہِ تہِ ؤنِتھ، الگ سۭتۍ پَنٕنۍ آسان جملن منٛز بنٲیِتھ، سڑکہِ پکان گژھِ احتیاط کرُن، ہراس کرُن۔ پرٛٮ۪تھ کٲنٛسہِ اِنسانَس پَزِ پننہِ زُوُک ہراس کرُن۔ بیٛاکھ چھُ کۄچھ، کۄچھ گٔے کھوٚن، کھوٚن۔ یَتھ پٲٹھۍ أسۍ مٲج چھِ بَچَس کھوٚنہِ منٛز لَلوان۔ بیٛاکھ وٕچھِ اَتھ منٛز گوٚبرو کینٛہہ سوال، یِم سوال اَسہِ کَرٕنۍ چھِ۔ تہٕ گۄڈٕنیُک سوال چھُ، مانسرٕچ مذہبی اہمیت کیٛاہ چھِ؟ جواب گوٚو اَمیُک، سرٕ کِس بٔٹھِس پٮ۪ٹھ چھِ اَکہِ پرٛانہِ محلہٕ خانٕکۍ آثار۔ محلہٕ خانس نکھے چھِ بیٛاکھ مندوٗرۍ۔ سرس نکھے چھِ کینٛہہ پرٛٲنۍ مندر تہِ۔ یہِ چھِ اَمِچ مذہبی اہمیت۔ بیٛاکھ سوال چھُ، پتھ کال کیٛاہ اوس مانسر علاقس ناو؟ پتھ کال اوس مانسرس أنٛدۍ پٔکۍ علاقس نیٖلۍ پوٗر ناو۔ بیٛاکھ سوال چھُ، مانسر علاقس منٛز کر چھُ مٲلہٕ لگان؟ مانسر علاقس منٛز چھُ زیٹھِ زوٗنہٕ پچھِ نہِ سٔتمہِ دۄہ بوٚڑ مٲلہٕ لگان۔ بیٛاکھ سوال، سرس أنٛدۍ أنٛدۍ گاہ دیُن کٕمن خٲطرٕ چھُ رُت شُگُن ماننہٕ یِوان؟ جواب، تازٕ کارِ نیتھر گرٛاکھن خٲطرٕ چھُ سرس أنٛدۍ أنٛدۍ گاہ دِنۍ رُت شُگُن ماننہٕ یِوان۔ بیٛاکھ سوال چھُ، مانسرُک حُسن تہٕ شوژر رچھنہٕ باپتھ کیٛاہ پزِ کرُن؟ مانسرُک حُسن تہٕ شوژر رچھنہٕ خٲطرٕ یا رچھنہٕ باپتھ پزِ لوٗکن تہٕ سٲلٲنٮ۪ن سارنٕے احتیاط کرُن۔ بیٚیہِ پولیٖتھیٖن لِفافن ہٕنٛدِس استعمالس پٮ۪ٹھ گژھِ پوٗرٕ پابنٛدی لگاونہٕ یِنۍ۔ ٹاٹھیو بچو، از گوٚو یوٗتُے، پگاہ کرو ییٚمہِ سبقٕچ لیسن یُس چھُ، تَمیُک باقی پورشن یُس گرامرس سۭتۍ تعلق تھاوان چھُ۔ بِہِو خۄدایَس حوالہٕ، اللہ تعالیٰ کٔرنو رٲچھ، باقی والسلام۔